تُہۍ چھا مےٚ کُن سٲری؟ تَلہٕ اَکہِ پھِرِ ؤنِو سٲری یا رسول اللہ۔ کٔژ ملک آیہِ؟ کوٚت آیہِ؟ در خدمت حضرت رسول۔ اللہ اکبر۔ گۄڈے آو جبریل امین، أمۍ کوٚر عرض، دوٚپُن، میانہِ محبوب، زُو وَنَے صلی اللہ تعالیٰ علیہ وسلم، اَدٕ میانہِ نبی صلی اللہ علیہ وسلم، مےٚ حض چھُ عرض۔ اَن وَن ووٚنُن جبریل امین، ہتا وَن کیٛاہ چھُے وَنُن؟ دوٚپنَس، یُس ہر دۄہ ژےٚ 10 درود پری۔ کٔژ، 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 کٔژ؟ یُس ہر دۄہ ژےٚ 10 درود پری۔ اَن جبریل امین، ژٕ کیٛاہ کرس؟ دوٚپنَس، میانہِ نبی زُو وَنَے، نورانی پان وَنَے، وَلو بوز یا رسول اللہ۔ جبریل امین چھُے وعدٕ دِوان، سید الملکوت چھُے وعدٕ دِوان۔ اے سید الملکوت، وَن کیٛاہ چھُکھ وعدٕ دِوان؟ دوٚپُن، یُس ژےٚ ہر دۄہ 10 درود پری، سُہ گُزارن پُل صراطس یِتھے پٲٹھۍ، یِتھ پٲٹھۍ بجلی پاور یِوان چھُ۔ دوٚپُن، میانہِ نبی، اس کو خبر نہ ہوگی، خبر نہ ہوگا۔ تٔمِس لگہِ نہٕ پَیی قیامتٕکہِ دۄہ، ییٚلہِ سُہ پُل صراطس ترِ، سُہ کپٲرۍ توٚر۔ تَمہِ آیہِ گُزارِ تٔمِس جبریل امین پُل صراطس، یُس ہر دۄہ ژےٚ درود 10 پری یا رسول اللہ۔ میکائیل آو، دوٚپُن، میرا بھی سن لو یا رسول اللہ۔ آز حض گوٚو نصیب بیدار، آز گٔے حٲضری ہُنٛد ٹائم بیدار۔ آ میکائیل، بولو، کیا بولنا ہے؟ دوٚپُن، میون تہِ بوز حض، یُس ہر دۄہ ژےٚ 10 درود پری۔ اَن میکائیل، ژٕ کیٛاہ کرس؟ دوٚپُن، حوض کوثر کہِ تریشہِ سۭتۍ کرن قیامتٕکہِ دۄہ سیراب۔ آجا سن لو میرے عزیزو، میرے بزرگو، جوانو، اسرافیل آو، دوٚپُن، میانہِ نبیا صلی اللہ علیہ وسلم، یُس ژےٚ پٮ۪ٹھ 10 درود پرِ، یا رسول اللہ صلی اللہ علیہ وسلم، قیامت کا دن برپا ہوگا، لیکن ایک ملک ہو کر، ایک یعنی اسرافیل، ایک فرشتہ ہو کر رب کے دربار میں نورانی سر، نورانی سر جھکائے گا۔ اے اسرافیل، ژٕ کیٛاہ کرکھ؟ دوٚپُن، بہٕ تُلہٕ نہٕ توٚتامَتھ نورانی سرِ مبارکٕے سجدٕ منٛز تھوٚد، یوٚتام نہٕ تِمن درود پرن والٮ۪ن مغفرت کرناوے۔ پٔرِو سٲری یا رسول اللہ۔ اللہ اللہ میانیو جوانو، امہِ پتہٕ آو حضرت عزرائیل۔ دوٚپُن، عزرائیلو، وَن وَن، ژےٚ کیٛاہ چھُے وَنُن؟ جبرائیلن تہِ آو بۄن، اسرافیلن تہِ آو بۄن، میکائیلن تہِ آو بۄن۔ او عزرائیل، تو بھی بتا، تجھے کیا بولنا ہے؟ دوٚپُن، میانہِ نبی صلی اللہ علیہ وسلم، وَلہو بول۔ اے ملک موت، وَن سا کیٛاہ چھُے وَنُن؟ دوٚپُن، یُس چانہِ خٲطرٕ درود آسہِ پران، یُس ژےٚ 10 درود پری یا رسول اللہ۔ دوٚپُن، ہتا عزرائیلو، ژٕ کیٛاہ کرس؟ دوٚپُن، درود خوانس کر تمی آیہِ روح قبض، ییٚمہِ آیہِ انبیاہن کرُن۔ کمن؟ اے وَن بڑی۔ انبیاء کرامن علی نبینا علیہ الصلوۃ والسلامن۔ لہذا یِم ژور ملک تہِ یِوان توے، یہِ کتھا ؤنۍ مےٚ مٔنٛزۍ توے۔ مےٚ دوٚپ، تُہۍ روٗزتو بیدار۔ نبی پاکن ہُنٛد نامِ مبارک بوٗزِو، بڑِ پٔرِو صلی اللہ تعالیٰ علیہ وسلم، صلی اللہ علیک یا رسول اللہ۔ بڑ بڑ وسلم علیک۔ چھُ گناہ گار یا رسول اللہ، بوز تم زار یا رسول اللہ۔ علیک یا رسول اللہ وسلم۔ شاباش حبیب۔ وۄنۍ کیٛاہ فرمو نبی اکرم صلی اللہ علیہ وسلمن؟ دوٚپُن، دنیا میں کتنے لوگ آئے، مگر ساروی منٛز بنووُن عظمت وول، شان وول جناب رسول اکرم صلی اللہ علیہ وسلم۔ یوٚتُے نہٕ کینٛہہ، بیٛاکھ کلامہ بوٗزِو میٲنِس تاجدار سُنٛد صلی اللہ تعالیٰ علیہ وسلم سُنٛد۔ فرمووُکھ، انا سید ولد آدم یوم القیامہ۔ اے میانیو صحابو، اے میرے امتیو، سن لو، آپ لوگ کس نبی کی امت ہو؟ تلا تُہۍ منٲیِو خوشی، تُہۍ منٲیِو خوشی، تُہۍ کٔمۍ منٲیِو خوشی؟ اللہ اللہ، تُہۍ پٔرِو نعت، تُہۍ پٔرِو درود۔ اما اَسہِ کیُتھ شانہٕ وول نبی دیُتمُت ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ فرمووُکھ، انا سید ولد آدم یوم القیامہ۔ دوٚپُن، قیامتٕکۍ دۄہ آسہٕ بہٕ آدم سے لے کر تمام آدم سٕنٛدٮ۪ن اولادن آسہِ سردار قیامتٕکۍ دۄہ محمد رسول اللہ۔ کُس آسہِ قیامتٕکۍ دۄہ سردار؟ یو بڑِ ؤنِو سٲری، قیامتٕکۍ دۄہ کُس آسہِ سردار؟ سارنٕے پیغمبرن ہُنٛد سردار حضرت محمد رسول اللہ۔ اللہ اللہ میانیو جوانو، اتنا ہی نہیں، فرمووُکھ، انا اول من تنشق عنہ الارض۔ دوٚپُن، ہتا میانیو یارو، ییٚلہِ قیامتُک دۄہ برپا گژھِ، اللہ اکبر، ییٚلہِ قیامتُک زلزلہ گژھِ، ییٚلہِ قیامتُک دۄہ برپا گژھِ، گۄڈٕ نیرِ قبرِ مبارکہِ منٛز محمد رسول اللہ۔ تاجدار آدم آسہِ چانہِ کھۄتہٕ برونٛٹھ ظٲہِر انتقال کٔرِتھ گوٚمُت، موسیٰ کلیم اللہ چانہِ کھۄتہٕ برونٛٹھ ظٲہِر انتقال کٔرِتھ گوٚمُت۔ دوٚپُن، نہ، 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 قیامت کا دن برپا ہو جائے گا، گۄڈٕ گژھِ شق قبرِ مبارک محمد رسول اللہ، گۄڈٕ نیرِ قبرِ مبارکہِ منٛز نٮ۪بر رسول اکرم، ولا فخر، مگر اتھ تہِ چھُنہٕ فخر تہٕ ناز کران محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ یُتھ شانہٕ وول چھا بیٚیہِ کانٛہہ؟ ؤنِو زُوہا وَندہو۔ یُتھ شانہٕ وول چھا بیٚیہِ کانٛہہ؟ ؤنِو سٲری، یُتھ عظمت وول چھا بیٚیہِ کانٛہہ؟ یُتھ پایہِ وول چھا بیٚیہِ کانٛہہ؟ ولا ولا با وَنے میانہِ جوان، میانہِ بزرگا، میانہِ ٹاٹھہِ عزیزا۔ دوٚپُن، انا اول شفیع فی الجنہ۔ دوٚپُن، یِنا قیامتٕکۍ دۄہ تہِ غم برکھ۔ یِنا قیامتٕکۍ دۄہ تہِ غم برکھ۔ تَمہِ دۄہ تہِ آسی شفیع ژےٚ محمد رسول اللہ۔ تَمہِ دۄہ شفاعت کرن وول کائناتُک نبی صلی اللہ تعالیٰ علیہ وسلم۔ کیازِ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، تواریخ دانا لیکھن، میانیو جوانو، میانیو بزرگو، فرماوان، ییٚلہِ انتقال پُر ملال کوٚر رسول کریمان۔ صلی اللہ علیہ وسلم۔ شاباش، نہ بیدار چھِو پٔزۍ پٲٹھۍ۔ گٔژھِو از کٔرِو اللہ تعالیٰ تُہُنٛد مسلہٕ حل۔ بوٗزِن پروردگارِ کائنات۔ از کٔرِن سارنٕے تُہنٛزن عرضین دستخط۔ یِم تہِ تۄہہِ مسلہٕ چھِو، از کٔرِو حل ذاتِ پاکِ حضرت اللہ۔ از کٔرِن دستخط رسول اللہ صلی اللہ علیہ وسلم۔ ظاہری انتقال پُر ملال چھُ کران میون کائناتُک نبی صلی اللہ تعالیٰ علیہ وسلم۔ اما قبر مبارک آو تیار کرنہٕ۔ قبر مبارک آو رسول کریمن ہٕنٛدِ خٲطرٕ صلی اللہ علیہ وسلم۔ سبحان اللہ۔ آے صحابہ، غسل مبارک آو دِنہٕ۔ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم آیَن قبر مبارک تار، روضہ پاک آو تیار کرنہٕ نبی پاکن ہٕنٛدٮ۪ن لحدِ مبارک، قبر مبارک ییٚلہِ تیار گٔے، ادا صاحب صٲبُن کائناتُک تاجدار صلی اللہ علیہ وسلم ییٚلہِ قبر مبارک منٛز جلوٕ گر گٔے محمد رسول اللہ۔ مگر صاحب صٲبن ہٕنٛز جماعت چھِ جلوٕ گر۔ کمن ہٕنٛز؟ صاحب صٲبن۔ ؤنِو بڑِ کنز۔ صاحب صٲبن ہُنٛد کٔشیٖر تعداد چھُ جمع۔ یِمن صاحب صٲبن ہٕنٛز جماعت چھِ واریاہ جمع۔ کٔشیٖر تعداد چھُ، اما یِمو صحابو ترٛوو نظر نبی پاکن ہٕنٛز قبرِ مبارکہِ کُن۔ اتہِ وُچھُکھ نبی پاکن ہٕنٛدِ لبہانِ مبارک ہِلن۔ سبحان اللہ، سبحان اللہ۔ ییٚلہِ نبی اکرم صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدِ لبہِ مبارک ہِلن وُچھُکھ،